السلام علیکم ناظرین، گلستان نیوزِ ہٕنٛدِس خصوٗصی پروگرامس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان ساحل امیٖن۔ ناظرین محترم، یِتھ پٲٹھۍ تُہۍ زانان چھِو زِ یتھ پروگرامس منٛز چھِ أسۍ مُختٔلِف بٮ۪مارٮ۪ن حوالہٕ کتھ کران تہٕ یِمن بٮ۪مارٮ۪ن ہٕنٛدٮ۪ن مٲہِر ڈاکٹرن چھِ أسۍ پروگرامس منٛز دعوت دِوان۔ تہٕ اتھ پروگرامس سۭتۍ سۭتۍ اگر أسۍ کتھ کرو پوٗرٕ دُنیہٕچ تہٕ پوٗرٕ دُنیاہَس سۭتۍ سۭتۍ جموں کٔشیٖر تہٕ خاص کر وادی کٔشیٖرِ ہٕنٛز، تہٕ پٔتمیو کٔیاہ ؤریو پٮ۪ٹھ چھُ لگاتار وٕچھنہٕ یِوان کہِ وادی کٔشیٖرِ منٛز چھِ خۄدکٔشی ہٕنٛدۍ معاملات بڑان، ذہنی دباو، ذہنی تناو، اَمِکۍ شِکار چھِ لُکھ سپدان۔ تہٕ أسۍ چھِ اکثر بیشتر کوٗشِش کران کہِ پروگرامس منٛز کرو اتھ بٮ۪مارِ حوالہٕ تہِ کتھ، تِکیازِ اتھ کُن چھُنہٕ زیادٕ لوٗکن ہُنٛد توجہ کینٛہہ۔ توے چھِ سٲنۍ یہِ کوٗشِش روزان زِ لوٗکن منٛز زانکٲری تہٕ بیدٲری پٲدٕ کرنہٕ باپتھ کرو أسۍ یہِ کوٗشِش زِ یتھ ہفتس منٛز آسو أسۍ اکہِ یا دۄیہِ لٹہِ اتھ پٮ۪ٹھ تہِ کتھ کران۔ امہِ برونٛہہ زِ پروگرامس متعلق ونہٕ بہٕ بیٚیہِ کینٛہہ، تمام ناظریٖنن روزِ میٲنۍ گُزٲرِش زِ أزکِس پروگرامس منٛز کرو أسۍ ڈپریشنس حوالہٕ کتھ، یعنی ذہنی دباو، ذہنی تناو۔ أزکِس پروگرامس منٛز روزِ أتھۍ پٮ۪ٹھ کتھ، تہٕ یوٚدوَے تُہۍ پروگرامس منٛز شرکت ٲسِو یژھان کرٕنۍ، تیٚلہِ گژھِ کال کرنہٕ وِزِ کینٛژن چیٖزن ہُنٛد خیال تھاوُن۔ اکھ گژھِ نیٹ ورک ایریاہس منٛز روزُن، بیٚیہِ گژھِ نمبر 2 کٲم کرٕنۍ، اگر تُہنٛدِس روٗمس منٛز ٹی وی سیٹ آن آسہِ، تمِچ آواز گژھِ بالکل بنٛد کرٕنۍ، یُتھ زن تُہنٛز آواز صحیح پٲٹھۍ سٲنِس پروگرامس منٛز واتہِ۔ تہٕ پروگرامٕچ شروٗعات کرو تہٕ سٲنِس أزکِس پروگرامس منٛز یِم مہمان خصوٗصی چھِ، تِم چھِ ڈاکٹر نثار احمد وانی صٲب، یِم زن وادی ہٕنٛدۍ معروٗف مٲہِر نفسیات چھِ تہٕ پنٕنۍ خدمات وادی اندر تِم انجام دِوان چھِ۔ ڈاکٹر صٲب، پروگرامس منٛز چھُ تُہُنٛد سٮ۪ٹھاہ خٲر مقدم۔ شُکریہ جناب۔ ڈاکٹر صٲب، امہِ برونٛہہ زِ لوٗکھ جُڑن اسہِ سۭتۍ پروگرامس منٛز تہٕ لوٗکن کیٛاہ آسہِ امہِ حوالہٕ ونُن، مختصرن یژھٕ بہٕ تۄہہِ نِش زانُن، یُس یہِ ذہنی دباو چھُ، یہِ ذہنی دباو کیٛاہ چھُ؟ ذہنی دباو چہِ علامت یا اِنِشل سٹیجس منٛز کم نِشٲنی چھِ تِم، ییٚمہِ سۭتۍ باسہِ کہِ یہِ اِنسان چھُ ذہنی دباوُک شِکار سپدیومُت؟ ناظریٖن، میانہِ طرفہٕ السلام علیکم قبوٗل گۄڈٕنیتھ۔ وعلیکم السلام۔ تہٕ چوٗنٛکہِ تۄہہِ یِتھ پٲٹھۍ فرمووُ کہِ ذہنی تناو یا ذہنی دباو، فی الحال کرو أسۍ ذہنی، یُس یہِ ڈپریشن چھُ، اتھ چھِ أسۍ کٲشِر پٲٹھۍ ونان یا اردو پٲٹھۍ چھِ أسۍ ونان ذہنی تناو۔ بِلکُل۔ تہٕ یُس یہِ تناو چھُ، یہِ کیٛاہ چھُ؟ یہِ چھِ پوٗرٕ اَسہِ سارنٕے زاننٕچ کوٗشِش کَرٕنۍ، تِکیٛازِ أسۍ چھِ آز لگ بگ 10%، 10 ٹُو 12% لُکھ چھِ اَمہِ ذہنی تناوٕکۍ شِکار گژھان تہٕ گٔمٕتۍ۔ تہٕ یہِ چھُ دۄہ کھۄتہٕ دۄہ بَڑٲنٕے تہٕ کَم چھُنہٕ گژھان کینٛہہ۔ مٲہِر نفسیات تہِ چھِ پنٛنہِ طور واریاہ کوٗشِش کَران، تہٕ مگر لُکَن منٛز چھِنہٕ وٕنہِ زیادٕ ایویرنیس کینٛہہ۔ بہٕ وَنہٕ ییٚتٮ۪نَس، تُہٕنٛدِ چینلہِ وساطت وَنہٕ بہٕ کہِ یُس یہِ ذہنی تناو چھُ، ییٚلہِ أکِس اِنسانَس کنسسٹنٹ، یعنی دۄیو ہفتو بعد تہِ روزِ کانٛہہ پریشٲنی، کانٛہہ اینگزایٹی، کانٛہہ بے قرٲری روزِ، یا سُہ کرِ گِلٹ فیٖل، یعنی مےٚ ہسا چھِ گٔمٕژ غلطی، بہٕ ہسا چھُس، یا سُہ کرِ شاینیس فیٖل، یا سُہ کرِ سیلف کرٹِسزم، سُہ آسہِ پننِس پانس واریاہ کوسان، یا باسٮ۪س ہیلپ لیسنیس، ہوپ لیسنیس، یعنی أمِس منٛز آسہِ نہٕ کانٛہہ ہوپ یی نہٕ أمِس نظرِ کینٛہہ، مگر یُس یِم سِمپٹمز چھِ، یِم گژھن 2 ہفتہٕ بعد تامَتھ نظرِ گژھٕنۍ۔ اگر یِم 2 ہفتہٕ برونٛہہ برونٛہٕے کم گٔے، ذہنی تناو چھُ آسان یِوان گژھان لۄکٹٮ۪ن بڑٮ۪ن معاملاتن پٮ۪ٹھ، مگر یِم چھِ جلدی ٹھیٖک تہِ گژھان۔ چاہے أسۍ پیرنٹن ہُنٛد مشورٕ چھا نِوان، چاہے أسۍ کُلیٖگن ہُنٛد مشورٕ چھا نِوان، چاہے أسۍ باین بیٚنٮ۪ن ہُنٛد مشورٕ چھا نِوان، تِم چھِ اَسہِ اَمہِ ذہنی تناو نِش دوٗر کران۔ مگر یہِ چھُنہٕ دۄیو ہفتو بۄن بۄن گژھِ یہِ آسُن۔ اگر یہِ ذہنی تناو یُس زن چھُ، یِم نِشٲنی یِم زن چھِ، اگر یِم 2 ہفتہٕ ہیوٚر ہیوٚر گٔے، 2 ہفتہٕ علاوٕ علاوٕ گٔے، تہٕ بِلکُل۔ نتیٖجہٕ زانُن گژھِ کہِ أمِس شخصس، چاہے میل چھا، فیمیل چھا، لۄکُٹ چھا، بوٚڑ چھا، لیڈی چھا، میل چھا، کیٛاہ چھُ، تہٕ أمِس ہسا چھُ ذہنی، یہِ ہسا چھِ ذہنی تناوٕچ شِکار گٔمٕژ۔ بِلکُل۔ ڈاکٹر صٲب، یُس یہِ ذہنی تناو چھُ، اَتھ منٛز چھِ اَسہِ، بِلکُل، بِلکُل۔ تُہۍ کٔرِو پنٕنۍ کتھ کمپلیٖٹ۔ تو یس، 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 یس۔ اتھ منٛز چھُ اسہِ کینٛہہ أمۍ سٕنٛدۍ نِشانات بیٚیہِ یِوان لبنہٕ۔ اکھ گوٚو یِم، اکھ گوٚو مےٚ ووٚن سیڈنیس، بیٚیہِ چھُ آسان أمِس بے قرٲری، بیٚیہِ چھُ آسان أمِس، أمِس چھُ سیلف ایسٹیٖم یُس زن چھُ، یعنی أمِس یُس سیلف ریسپیکٹ چھُ، یہِ چھُ واریاہ لو گژھان۔ یہِ چھُنہٕ پننِس پانس تیوٗتاہ خیال تھاوان کینٛہہ۔ یا چھُ بنان یہِ، یہِ چھُ کران کٲم، یہِ چھُ پنُن سیلف ایسٹیٖم یُس زن چھُ، یہِ چھُ یہِ نیگلیکٹ کران۔ یہِ چھُ کران کٲم، یہِ چھُ سوسایٹی نِش دوٗر یژھان گژھُن۔ یہِ چھُ فیملی نِش تہِ الگ الگ، الگ کُنہِ کمرس منٛز یژھان بِہُن۔ تہٕ أمِس منٛز یِم زن یِم، یا ساروی کھۄتہٕ بوٚڑ چیٖز چھُ وٕنکیٚنس یِم زن اَسہِ وٕچھان وٲتۍ پٔتِم ؤری ہٮ۪تھ، 2 ؤری ہٮ۪تھ، 3 ؤری ہٮ۪تھ، increasing trend of suicidal cases۔ تہٕ یِم زن یِم انکریزنگ ٹرینڈز چھِ، یِم تہِ چھِ ڈپریشنکُے اکھ مطلب آوُٹ کم، اکھ رِزلٹنٹ اکھ۔ Because أسۍ ییٚلہِ اَکھ چھِ کَران، ییٚلہِ نہٕ أسۍ شِیر چھِ کَران کینٛہہ یِم چیٖز، یِم اَسہِ خیالات چھِ یِوان، اَسہِ چھِ باسان ہوپ لیسنیس، اَسہِ چھِ باسان ؤرٕتھ لیسنیس، یعنی اَسہِ چھُ باسان پَنُن پان أسۍ نسا چھِنہٕ کُنی لایق۔ بِلکُل۔ اَسہِ ہسا چھُ پوٚرمُت لیوٗکھمُت، مگر وۄنۍ چھِنہٕ کُنی لایق۔ چاہے کاز کیٛاہ تہِ آسہِ، کاز کیٛاہ تہِ آسہِ، فیملی اِنکم چھا کاز، اَن ایمپلایمنٹ چھا کاز، حالات واقعات چھا کاز، یا بدل کانٛہہ چیٖز چھا کاز۔ کاز یُتھُے أمِس ٹرگر چھُ گژھان، یہِ چھُ وارٕ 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 وارٕ، اگر یہِ دۄیو ہفتو پتہٕ أمِس یہِ کنٹِنیوس یِم نِشٲنی روزِ، یِم مےٚ تۄہہِ برونٛٹھ کُن گوش گُزار کرِ، تہٕ أمِس گژھِ سیوٚدُے وَنُن، یہِ ہسا چھُ، مطلب، یہِ گژھِ آیڈینٹِفاے کرُن، یہِ ہسا چھُ سٹریس، یہِ ڈپریشنُک مریض، تہٕ یہِ گژھِ سیوٚدُے، یہِ گژھِ سایکالجسٹ یا سایکوتھراپسٹ یا سایکیٹرسٹس نِش نیُن۔ تہٕ یِم زن یِم چیٖز چھِ، یہِ چھُ أمِس چھِ یِمو، یِم زن یِم نِشٲنی چھِ، یِمو سۭتۍ چھُ أمِس پتہٕ لاسٹُک یُس زن سٹیج اکھ چھُ آسان، یہِ چھُ اکھ وقت چھُ أمِس، اکھ سٹیج چھُ أمۍ سٕنٛدِس سونٛچس منٛز یُتھ واتان، یہِ چھُ سونٛچان کہِ بہٕ ہسا کرٕ پننہِ زندگی ہُنٛد خٲتمہٕ۔ بِلکُل۔ نتیٖجہٕ چھُ نیران کہِ تۄہہِ تہِ وٕچھوٕ، تُہۍ تہِ چھِو وٕچھان، أسۍ تہِ چھِ اتھ پٮ۪ٹھ نظر تھٲوِتھ کہِ یہِ چھُ یُتھُے یہِ سونٛچان چھُ بہٕ ہسا کرٕ زندگی ہُنٛد خٲتمہٕ، تہٕ یہِ چھُ کران سُسایڈ۔ یہِ چھُ الٹِمیٹ تہٕ الارمنگ سچویشن امہِ ڈپریشنٕچ۔ بِلکُل۔ جی، جی، جی۔ ڈپریشن تہٕ یُس زن أمِس، یس۔ ڈپریشنُک ٲخری انجام یتھ پٲٹھۍ ڈاکٹر صٲب ونان ٲسۍ کہِ ٲخٕر کار چھُ سُہ پتہٕ مجبوٗر گژھان پننہِ زندگی ہُنٛد خٲتمہٕ کرنہٕ باپتھ۔ بیٚیہِ تہِ چھِ کینٛہہ چیٖز یِمن پٮ۪ٹھ أسۍ کتھ کرو، مگر کینٛہہ کالر تہِ چھِ اَسہِ سۭتۍ پروگرامس منٛز موجوٗد، تِم تہِ کرو پروگرامس منٛز شٲمِل۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ آ، سرتاج احمد چھُ کران عرض کۄلگامہِ پٮ۪ٹھ، سر۔ سرتاج صٲب، اگر تۄہہِ ڈپریشنس حوالہٕ کانٛہہ سوال چھُ، تُہۍ کٔرِو، ڈاکٹر صٲب چھُ بوزان، تِم دِن تۄہہِ جواب۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام، ؤنِو۔ آ، ڈاکٹر صٲب، مےٚ چھُ عرض اکھ، عام انسان کِتھ پٲٹھۍ روزِ دوٗر أمِس زن یہِ عام ڈپریشن چھُ آسان، اتھ کیٛاہ چھِ پریکاشنری میجٲرٕس، سو that کہِ اکھ عام انسان روزِ یِمو نِش مُچھِ؟ بِلکُل۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ یُس زن، بہٕ کرٕ تۄہہِ گُزٲرِش یِتھ پٲٹھۍ کہِ عام انسان کِتھ پٲٹھۍ روزِ دوٗر یِمو چیٖزو نِش دوٗر۔ گۄڈٕنیتھٕے چھُ اتھ منٛز فیملی سپورٹ اَسہِ واریاہ ضوٚرتھ۔ اَسہِ چھُ اکھ أکۍ سُنٛد ضوٚرتھ کہِ تِکیازِ أسۍ چھِ سوشل بیٖنگٕس، أسۍ چھِ، مطلب، اکھ أکِس پٮ۪ٹھ ڈِپینڈنٹ۔ اگر أسۍ انڈیویجولزم اختیار کرو، فار ایگزامپل، أسۍ سونٛچو پننہِ پان کُے یوت، أسۍ دپو بہٕ کرٕ یہِ ترقی، یہِ ترقی اچھی بات ہے، کمپٹیشن میں اترنا اچھی بات ہے، مگر یُس یہِ عام انسان چھُ، یہِ چھُ کران کٲم، یہِ چھُ سونٛچان پننٮ۪ن لاینن منٛز، یہِ چھُنہٕ بیٚیِس سۭتۍ شیئر کران کینٛہہ، یہِ چھُنہٕ بیٚیہِ سُنٛد مشورٕ ہٮ۪وان کینٛہہ، یہِ چھُ دپان بٕے چھُس افلاطون، بیٛاکھ چھُنہٕ کینٛہہ، یہِ وَنہٕ بہٕ ویٚٹھٮ۪ن کوٗٹھٮ۪ن لفظن منٛز۔ تہٕ نتیٖجہٕ چھُ نیران، أمِس چھِ کینٛہہ ڈیسِجنز غلط گژھان۔ نتیٖجہٕ چھُ نیران، یُتھُے أمِس ڈیسِجنز غلط گژھان چھِ، أمِس چھِ تھاٹ پروسیس منٛز تھوڑا پرابلم یِوان۔ یُتھُے تھاٹ پروسیس منٛز أمِس چھِ نیگیٹِو تھاٹس پتہٕ یِوان، أمِس ییٚلہِ یِم نیگیٹِو تھاٹس وغیرہ آیہِ، یہِ چھُ گژھان ڈپریشنُک شِکار۔ أمِس، بِلکُل، کرٕ بہٕ گُزٲرِش یِتھَے پٲٹھۍ، یُس زن عام انسان چھُ، سُہ کرِ کٲم، سُہ تھایہِ پننہِ کامہِ سۭتۍ کٲم، یعنی سُہ روزِ اٹینٹِو، خاص کر أزکٮ۪ن حالاتن منٛز، سُہ روزِ بَڑٕ، کرِ سُہ کُنہِ کامہِ کُن، روزِ سُہ بالکل مست۔ نمبر 2، فیملی سۭتۍ کرِ سُہ اصل پٲٹھۍ کتھ باتھ، اصل رشتہٕ تھاونٕچ کوٗشش کرِ۔ نمبر 3، یِم زن یار دوست چھِ، اگر کُنہِ ساتہٕ کینٛہہ کمپٹیشن چھُ، کانٛہہ، مطلب، ۂڈل چھِ یِوان، بزنسس منٛز چھِ یِوان، سٹڈیٖزن منٛز چھِ یِوان، أمِس پزِ پننٮ۪ن دوستن یارن سۭتۍ کتھ کرٕنۍ۔ آیسولیشن چھنہٕ ٹوٹل اختیار کرٕنۍ۔ اگر اَسہِ اکہِ لٹہِ آیسولیشن اختیار کٔر، اَسہِ چھُ تھوڑا بہت مزٕ یِوان آیسولیشنس منٛز گۄڈٕنیتھ گۄڈٕنیتھ، مگر یُس یہِ آیسولیشن چھُ، پتہٕ چھُ یہِ بڑٕ آسان ڈِزاسٹرس۔ اَسہِ پَزِ نہٕ آیسولیٹ گژھُن کینٛہہ، اَسہِ پَزِ سوسایٹی سۭتۍ روزُن، فیملی سۭتۍ روزُن، فیملی سۭتۍ مشورٕ کرُن، فیملی مشورٕ دیُن، تہٕ یہِ چھُ ساروی کھۄتہٕ بیسٹ ریمڈی عام اِنسان سٕنٛدِ۔ بِلکُل ڈاکٹر صٲب، تۄہہِ کٔروٕ آیسولیشنٕچ کَتھ، تہٕ یہِ کَرو یہِ کَتھ أسۍ ٲخرَس پٮ۪ٹھ، اَتھ پٮ۪ٹھ تہِ چھُ اَکھ سوال ذہنَس منٛز، سُہ کَرو أسۍ ٲخرَس پٮ۪ٹھ، تہٕ مگر کالر چھِ اَسہِ سۭتۍ، یِم کَرہوکھ شٲمِل۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، پَنُن ناو ؤنِو، کَتہِ پٮ۪ٹھ چھِو؟ أسۍ چھِ حظ کرن نگرٕ پٮ۪ٹھ حظ، شائستہ۔ بِلکُل شائستہ جی، اگر تۄہہِ ڈپریشنس حوالہٕ کانٛہہ سوال چھُ، تُہۍ پرٛژھِو، ڈاکٹر صٲب دِن تۄہہِ جواب۔ اَسہِ چھِ بٔچی حظ، سۄ چھِ 25 ؤرِش۔ تٔمِس چھُ، اگر أسۍ کینٛہہ کَرو، تٔمِس چھُ مطلب شرارت کھسان واریاہ زیادٕ۔ ہیلو، ہیلو۔ بِلکُل، بِلکُل، تُہۍ ؤنِو، ڈاکٹر صٲب چھِ بوزان۔ اَسہِ چھِ بٔچی حظ 25 ؤرِش۔ تٔمِس چھُ، اگر تٔمِس کینٛہہ کَرو، تٔمِس چھُ شرارت کھسان واریاہ زیادٕ۔ سۄ چھِ مطلب ہایپر گژھان واریاہ۔ تٔمِس چھِ دۄیہِ دۄہہِ، ژورِ دۄہہِ تہِ پٮ۪وان یاد، مےٚ اوس ییٚمۍ یِتھ پٲٹھۍ کوٚرمُت، تٔمِس چھِ واریاہ شرارت۔ بیٚیہِ چھِ وَنان سۄ، مطلب، ییٚلہِ تٔمِس کینٛہہ ہیکٹِک کٲم کینٛہہ آسہِ، سۄ چھِ وَنان، "مےٚ گوجو کَلہٕ، مےٚ چھُ باسان مےٚ پھَٹہِ کَلہٕ۔" مطلب، سۄ چھَنہٕ ہٮ۪کان زیادٕ کانٛہہ ہیکٹِک کٲم کٔرِتھ، یا پَران وَران چھِ ٹھیٖک، مگر تٔمِس چھُ تھوڑا گژھان شرارت اگر کھسہِ۔ مےٚ سمجھ، مشورٕ، أسۍ کیٛاہ مےٚ سمجھ تُہُنٛد، مےٚ سمجھ تُہُنٛد۔ تُہۍ بوٗزِو میون۔ بیسِکلی چھُ یُس زَن یہِ 25 ؤرِش چھِ تۄہہِ بٔچی، تہٕ اَتھ چھِ أسۍ وَنان پننہِ جایہِ اینگر مینجمنٹ۔ سانٮ۪ن ٹرمن منٛز چھِ اَتھ وَنان اینگر چھُ، أمِس چھِ واریاہ شرارت کھسان تہٕ أمِس چھِ اینگر مینجمنٹ کرنٕچ ضروٗرت۔ مگر یُس یہِ اینگر چھُ، اَتھ چھِ اَمِکۍ کازز چھِ اَسہِ ضروٗری وٕچھِنۍ۔ یوٚتام نہٕ أسۍ روٗٹ کازس پٮ۪ٹھ واتو، توٚتام ہیٚکہِ نہٕ یہِ شرارت بالکلٕے کم گٔژھِتھ۔ تِکیٛازِ چھِ آسان، أمۍ چھِ آسان یِمو تھاٹو چھُ آسان، یُس یتھ پٮ۪ٹھ أمِس شرارت چھِ کھسان، یِمو چھُ آسان اتھ دٮ۪ماغس منٛز اکھ بِلیٖف بیٚہنومُت۔ أمِس چھُ ٹرگر کرنٕچ ضروٗرت آسان، کانٛہہ تہِ سچویشن کرِ أمِس ٹرگر تہٕ یہِ چھِ گژھان بڑٕ شرارت، یہِ چھِ گژھان وایلنٹ۔ تہٕ اتھ معاملس منٛز چھِ گُزٲرِش یِتھ پٲٹھۍ، یۄس زن أمِس ڈیولپمنٹ چھِ گٔمٕژ، أمِس چھُ کٲنٛسہِ کاؤنسلرس نِش گژھُن، کاؤنسلر کرِ أمِس کٲم، سُہ کرِ أمِس کاؤنسلنگ اصل پٲٹھۍ، یا سایکوتھراپسٹس نِش چھُ گژھُن، سُہ کرِ أمِس اصل پٲٹھۍ سایکوتھراپی پانٛژن شٮ۪ن سیشنن منٛز یا پانٛژن شٮ۪ن سیشنن منٛز چھِ أمِس کاؤنسلنگ کرٕنۍ، تہٕ یہِ گژھِ انشاءاللہ أمِس دوٗر۔ أمِس یُس زن یہِ شرارت چھِ، أمِس کیٛازِ چھِ کھسان؟ بہٕ وَنہٕ تۄہہِ زٕ ترٛےٚ بیٚیہِ ٹھوٗٹھ پٲٹھۍ، تِکیٛازِ ییٚتہِ چھُنہٕ زیادٕ ٹایم آسان کینٛہہ، أسۍ ہٮ۪کو ڈِٹیلس منٛز کتھ کٔرِتھ، مگر معاملہٕ چھُ اتھ یہِ، أمِس چھُ آسان فرسٹریشن أنٛدرٕے۔ أمِس چھُ آسان فرسٹریشن، أمِس چھُ آسان ہیلپلیسنس، أمِس چھُ آسان ہوپلیسنس، أمِس چھَنہٕ اکھ اُمیٖدٕے آسان اتھ زندگی منٛز کہِ بہٕ ہٮ۪کہٕ کُنہِ دۄہ مزٕ یتھ زندگی منٛز کٔرِتھ، یا بہٕ ہٮ۪کہٕ یہِ زندگی انجاے کٔرِتھ، یا بہٕ ہٮ۪کہٕ یہِ زندگی ٹھیٖک پٲٹھۍ بیلنس اندازس منٛز گُزٲرِتھ۔ أمِس منٛز چھِ آسان یِم کنفلکٹس ہمیشہِ چلان۔ یُتھُے یِم کنفلکٹس وغیرہ چلان چھِ أمِس منٛز، تہٕ أمِس چھِ گژھان کٲم، أمِس چھُ معموٗلی ٹرگر کرنٕچ ضروٗرت۔ یِمے یِم تھاٹ سٲری سَمان چھِ أمِس دٮ۪ماغس منٛز۔ یُتھُے یِم ٹرگر چھِ گژھان، تہٕ أمِس چھُ واریاہ زیادٕ شرارت کھسان۔ تہٕ أمِس چھُ، بہٕ کرٕ یِہے گُزٲرِش، کٲنٛسہِ کاؤنسلرس، کٲنٛسہِ سایکیٹرسٹس نِش نِنۍ چھِ یہِ ضروٗرت۔ أمِس کرنٲیِو تُہۍ کاؤنسلنگ وغیرہ، تہٕ میڈِکیشنُک کرٕ نہٕ بہٕ زیادٕ ایڈوایس کِہیٖنۍ، تِکیٛازِ أمِس سُنٛد یہِ دود یُس زن چھُ، یہِ ہیٚکہِ کاؤنسلنگ سۭتۍ یا سایکوتھراپی سۭتۍ ٹھیٖک گٔژھِتھ۔ اَتہِ چھِ سرینگرس منٛز تہِ واریاہ سایکولجسٹ، سایکوتھراپسٹ، سایکیٹرسٹ یِوان۔ تہٕ تُہۍ کٔرِو کٲم، تُہۍ کٔرِو، اَتہِ چھُ سرینگرس منٛز ڈاکٹر مظفر احمد خان صٲب، تِمن نِش تہِ ہیٚکِو تُہۍ نِتھ تہٕ تِم ہیٚکن أمِس ٹھیٖک کٔرِتھ۔ بِلکُل ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ۔ ہیلو۔ جی، جی، ہیلو، جی۔ السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ وعلیکم السلام۔ بہٕ چھُس بشیٖر احمد حظ، کۄنٛڈوٗرا بیٖروا پٮ۪ٹھ۔ بشیٖر صٲب، اگر تۄہہِ ڈِپریشنس حوالہٕ کانٛہہ سوال چھُ، تُہۍ پرٛژھِو، ڈاکٹر صٲب دِن جواب۔ ڈاکٹر صٲبَس اوس مےٚ پرٛژھُن جناب، بہٕ چھُس شامَس شۄنٛگان حظ، نِندرِ گٲنٛٹہٕ کھنٛڈ چھُس بہٕ کران، پَتہٕ چھُس بہٕ گژھان أتھۍ سۭتۍ ہُشار، پَتہٕ چھَنہٕ مےٚ راتَس یِوان نِندرٕے، بہٕ چھُس گرا دٔچھُن پھیران، گرا کھووُر۔ مےٚ نہ حظ چھَنہٕ راتَس ٹوٹلی نِندرٕے یِوان۔ پَتہٕ حظ چھُس بہٕ صُبحَس وۄتھان، ییٚمہِ ساتہٕ بہٕ وۄتھٕ، پَتہٕ چھِ مےٚ کھَسان دۄہلہِ نِندٕر۔ مےٚ حظ چھُ پَتہٕ دۄہَس آسان نا یِہوٚے ٹٮ۪نشَن واریاہ۔ اہن حظ، آ۔ بیسِکلی کرٕ بہٕ تۄہہِ گُزٲرِش، یُس زَن دۄہُک ٹٮ۪نشَن چھُ آسان، یہِ چھُ آسان تۄہہِ نِندٕر نہ کرنُکُے۔ ذہنی، ییٚلہِ نہٕ اِنسانَن نِندٕر پوٗرٕ کٔر کینٛہہ، تِکیٛازِ نِندٕر چھِ واریاہ ضروٗری، باڈی ہُنٛد ریسٹ چھُ واریاہ ضروٗری۔ ییٚلہِ نہٕ أسۍ ضروٗری یہِ نِندرٕے کرو پوٗرٕ، تہٕ اَسہِ آسہِ مسل ٹٮ۪نشَن گژھان چھُ، مطلب برٛینَس منٛز چھُ گژھان یِم قٕصہٕ پٲدٕ، تہٕ لہذا کٔرِتھ چھِنہٕ اَسہِ پَتہٕ دۄہَس آسان چھُ پَتہٕ مٮ۪نٛگان اَسہِ کٲشِر پٲٹھۍ دَگ ہِش، یہِ کٲشرٮ۪ن الفاظن۔ بِلکُل۔ نمبر سیکنڈ، یُس زَن تُہۍ وَنان چھِو، تُہۍ نہ سا چھِو نہٕ مگر ڈاکٹر صٲب، مےٚ نہ حظ چھَنہٕ، مان ژٕ، یِہوٚے گٲنٛٹہٕ چھُس بہٕ نِندٕر کران، مےٚ نہ حظ چھَنہٕ پَتہٕ یِوٲنی، بہٕ چھُس کران حتمی کوٗشِش مےٚ گٔژھ نِندٕر یِنۍ۔ اچھا، تہٕ تٔتھۍ کَتھِ دِمہٕ بہٕ جواب تۄہہِ، تَتھ کَتھِ مےٚ دیُت گۄڈٕنٮ۪تھ دوٚیمہِ کَتھِ جواب، وۄنۍ دِمہٕ بہٕ گۄڈٕنِچ کَتھِ جواب۔ معاملہٕ چھُ، تُہۍ ٲسِو زیادٕ سونٛچان۔ سونٛچنُک چھُ بوٚڑ بارٕ اَکھ اِشوٗ اَکھ وٕنکیٚن چھُ عام پبلِکَس منٛز زیادٕ سونٛچ چھُ، یہِ چھُ اَکھ بوٚڑ بارٕ اَکھ پرٛابلِم بَنیمٕژ۔ أسۍ چھِ کران کٲم، أسۍ چھِ معموٗلی چیٖزن پٮ۪ٹھ، مٔنٛزۍ چھِ یہِ، مطلب، حالات اَسہِ یِتھۍ، یا مٔنٛزۍ چھِ اَسہِ، مطلب، تیُتھ بِزنِسَس منٛز نۄقصان یا کُنہِ چیٖزَس منٛز نۄقصان یا ایمپلایمنٹَس منٛز، مطلب، سٲنِس جابَس منٛز نۄقصان اَسہِ، تہٕ یا کمپِٹِشَنُک چھُ اَسہِ بیٛاکھ چیٖز چھُ اَسہِ بدقٕسمتی کہِ اَسہِ چھُ میڈ ریسہِ منٛز پَنُن پان ترٛوومُت۔ یعنی أسۍ چھِ دَپان کالہٕ أسۍ کَرو سٲری چیٖز یِم زَن دُنیاہَس منٛز چھِ، تِم کَروکھ أسۍ اٮ۪نجاے، مگر اوٚوَر نایٹ گٔژھۍ اَسہِ یِم سٲری چیٖز بَنٕنۍ۔ أسۍ چھِ آسان یِمنٕے تھاٹ پرٛوسیسَن منٛز چھِ أسۍ واریاہ وقت پَنُن ضایع کَران۔ نتیٖجہٕ چھُ نیران، اَسہِ چھَنہٕ نِندرٕے یوت یِوان کینٛہہ، أسۍ چھِ واریاہ بے قرار تہِ گژھان، أسۍ چھِ آسان اینگزایٹی ہٕنٛدۍ شِکار۔ أسۍ چھِ اَکہِ دۄہ أکِس چیٖزَس تھپھ دِوان، بیٚیہِ دۄہ بیٚیِس چیٖزَس تھپھ دِوان۔ اگر أسۍ کنسنٹریٹ کَرو، یُس زَن سٲنۍ کٲم چھِ، یُس زَن أسۍ اللہ تعالیٰ ہَن ییٚتہِ رول چھُ دیُتمُت، اگر أسۍ سُہ رول فُلفِل کَرو، أسۍ ہٮ۪کو نہٕ، مطلب، کُنہِ چیٖزٕکۍ، یِم زَن بہٕ گُزٲرِش چھُس کَران، یِمَن ہٕنٛدۍ شِکار ہٮ۪کو نہٕ أسۍ گٔژھِتھ کینٛہہ، تہٕ نِندٕر تہِ یی اَسہِ اَصٕل پٲٹھۍ۔ بیٚیہِ چھُ بیٛاکھ چیٖز کَرٕ بہٕ گُزٲرِش نِندرِ مُتعلِق کہِ یُتھُے شامَس شۄنٛگُن ہیوٚت، دُہُک ترٛوو اَسہِ، اینٹِسِپیٹری چھِ أسۍ وَنان اَتھ۔ یہِ اینٹِسِپیٹری سٹرٛس گژھِ ترٛاوُن بالکل۔ یعنی دۄہَس کیٛاہ کوٚر، کیٛاہ نہٕ کوٚر، سُہ یی نہٕ واپَس کینٛہہ۔ جو ہم نے لکھا پیپر پہ وہ ہے۔ یہِ اَسہِ ییٖتیٛاہ چیٖز ٲسۍ دُکانَس پٮ۪ٹھ کٕنۍ یا ییٖژاہ کٲم ٲسۍ دفترَس منٛز کٔر، سۄ کٔر اَسہِ۔ سۄ یی نہٕ، یہِ دۄہ یی نہٕ وۄنۍ واپَس کینٛہہ۔ اَتھ مُتعلِق چھُ سونٛچُن بالکل بیکار۔ اگر اَمہِ نِش کانٛہہ نصیحت چھِ، سۄ کَرو حٲصِل، مگر یہِ چھُ سونٛچُن بالکل بیکار۔ یہِ ترٛوو أتنَسٕے، نِندٕر کٔر، برونٛٹھ کُن سونٛچ۔ برونٛٹھ کُن سونٛچ، پگاہ کیٛاہ کَرو أسۍ؟ پگاہ گژھِ آسُن سون دۄہ محنتی تہٕ بیٚیہِ واریاہ فروٹفُل۔ جناب۔ ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ۔ ہیلو۔ جی، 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 جی۔ ہیلو۔ ہیلو۔ پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ السلام علیکم، بہٕ چھُس فاروق احمد، ہفتہٕ پٮ۪ٹھ چھُس۔ وعلیکم السلام فاروق صٲب، اگر تۄہہِ ڈِپریشنس حوالہٕ کینٛہہ سوال چھُ، تُہۍ پرٛژھِو۔ سُے چھُ جناب، سُے چھُ۔ پرٛژھِو تُہۍ، ڈاکٹر صٲب چھِ بوزان، تِم دِن جواب۔ اَسہِ حظ چھُ بچہِ، سُہ اوس ڈاکٹر ارشد صٲبُن دوا کھٮ۪وان حظ۔ وۄنۍ حظ گٔے تٔمِس اَکھ، بہٕ وَنہٕ حظ شارٹَس منٛز حظ تۄہہِ، وۄنۍ گٔے أمِس اَکھ زٕ ؤری، زٕ ترٛےٚ، زٕ ڈاے ؤری یہِ دَوا ترٛٲومٕتِس حظ۔ وۄنۍ حظ چھُ یہِ تیُتھ شرارت کَران، یہِ چھُ گَرَس منٛز اَلون۔ کُنُے زوٚن حظ۔ باقٕے مول کوٚڑُن، موج کٔڑٕن، سٲری کٔڑِن حظ۔ کیٛاہ چھِ وَنان، بیٚیہِ حظ چھُ کیٛاہ چھِ وَنان، زیادٕ چھُ مٲلِس تہٕ ہمشیرَس سۭتۍ سَکھ حظ۔ رَبَر وۄتھِ وۄتھیو مارنہِ حظ۔ پَلو کٔڑِن، ٹرٛانسفارمَس کُن نیوٗن، کیٛاہ چھِ وَنان، وۄنۍ چھُ ڈاکٹر صٲبَن تہِ ووٚن، ارشد صٲبَن، نہ سا، یہِ چھُ کُنہِ صوٗرتہِ نیُن یوٚت حظ، کیٛاہ چھِ وَنان، مٮ۪نٹَل ہسپتال۔ مگر کیٛاہ چھِ، نہ حظ چھُنہٕ لۄکُٹ بَچہٕ چھُنہٕ کینٛہہ، یہِ چھُ مور دین 42 یِیٲرٕس۔ وۄنۍ ما ہٮ۪کون أسۍ پانَے نِتھ حظ، پانَے کٔرِتھ؟ کیٛاہ چھِ وَنان، وۄنۍ کیٛاہ، أسۍ کیٛاہ کَرو وۄنۍ؟ بِلکُل، بوٗزتو وۄنۍ جواب ڈاکٹر صٲب۔ اگر ڈاکٹر صٲبَن چھُ، آ، ڈاکٹر صٲبَن، یہِ چھا 42 یِیٲرٕس ایج چھا أمِس؟ اَہَن حظ، آ، تِمَن کَرے اَسہِ اینگیجمٮ۪نٛٹ تہٕ تَتہِ کوٚرُن تِمَن سۭتۍ کیٛاہ تام، تَتہِ آو کَٹ کَرنہٕ۔ پوٚتُس ژوٚٹُن یہِ کھیوٚن بِلکُل، دَوا وَوا کھیوٚن بِلکُل حظ ترٛووُن۔ یہِ چھُنہٕ کِہیٖنۍ حظ کھٮ۪وان۔ تٔمۍ تہِ چھُ حظ، پوٚتُس کَرے اَسہِ کوٗشِش مےٚ، چایہِ وایہِ یا ترٛیشہِ ویشہِ سۭتۍ، پوٚتُس گوٚو شَک حظ، پوٚتُس ووت کیٛاہ چھِ وَنان دروازٕ پھٕٹرو، واریاہ نۄقصان حظ کوٚرُکھ، سٮ۪ٹھاہ حد روٚستُے نۄقصان حظ۔ ڈاکٹر صٲب، أسۍ چھِ وٕنکیٚس سیپریٹ حظ، الگ جایہِ چھِ أسۍ حظ بَسان حظ۔ أسۍ چھِ کُنُے زوٚن بَسان بٔڑِس مکانَس منٛز، سُہ چھُ تَتہِ چھِ لگ بگ کیٛاہ چھِ وَنان واریاہ، وٕچھ حویلی ہِش چھِ، مگر کیٛاہ چھِ وَنان، أسۍ چھِنہٕ بہران أمِس نِش گژھنَس کینٛہہ۔ بِلکُل۔ کینٛہہ تہِ۔ نہ، اَتھ چھِ کَرٕنۍ کٲم، یہِ چھُ بیسِکلی ریفرل پیشنٹ، ڈاکٹر حفیظ صٲبَن چھُ تۄہہِ صحیح فرمومُت، اَصٕل گایڈنس کٔرمٕژ، تہٕ میڈِسنو سۭتۍ چھُ أمِس کَم اثر گوٚمُت۔ تُہۍ کٔرِو کٲم، یہِ نِیِو تُہۍ سایکیٹرک ہاسپِٹل، چھُ یہِ ضروٗری نیُن۔ اَتھ منٛز چھُ اَسہِ باضٲبطہٕ قانوٗن کہِ تُہۍ ہیٚکِو پُلیٖسُک مدد کٔرِتھ، تُہۍ ہیٚکِو پُلیٖس گٲڑۍ یا مینٹل ہاسپِٹل ایزایلمس چھِ آسان پنٕنۍ گاڑِ وغیرہ، تَتہِ چھِ آسان اٹینڈنٹس وغیرہ، یِم یہِ کٲم چھِ کران، یِم زَن پیشنٹن گرِ پٮ۪ٹھ چھِ اَنان۔ تہٕ تُہۍ کٔرِو کٲم، تِمن سۭتۍ کٔرِو تُہۍ رٲبطہٕ، مینٹل ہاسپِٹلس سۭتۍ، تہٕ تِم کرن کٲم، تِم سوزن تۄہہِ گٲڑۍ، تُہُنٛد اکھ زٕ نفر گٔژھِو تہٕ نیٖہُن مینٹل ہاسپِٹل، تَتہِ کرِ یہِ اَصٕل، گژھِ أمِس ٹریٹمنٹ، کینٛہہ چھُنہٕ پرواے۔ بِلکُل۔ تہٕ بیٚیہِ چھُنہٕ یہِ کانٛہہ ٹیبو وغیرہ، تُہۍ نیٖہُن مینٹل ہاسپِٹل، نو نو نو، کوئی ایشو نہیں ہے، ایسے معاملات ہوتے رہتے ہیں، بالکل۔ جی۔ بِلکُل ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ جلال الدین چھُ ناو، اونتی پورہ پٮ۪ٹھ۔ اگر تۄہہِ ڈپریشنس حوالہٕ کینٛہہ سوال چھُ، تُہۍ پرٛژھِو، ڈاکٹر صٲب دِن تۄہہِ جواب۔ ڈپریشنٕے حظ، ڈپریشن۔ بِلکُل، تھوڑا ؤنِو زورٕ پہمتھ ؤنِو، ڈاکٹر صٲب تہِ بوزِ تُہنٛز کتھ۔ دوٚپمَس، مےٚ گٔے 24 ؤری ڈپریشن دوا کھٮ۪وان حظ۔ بِلکُل۔ جناب عٲلی، وۄنۍ حظ چھِ مےٚ فرق آیہِ واریاہ، نِندٕر وِندٕر تہِ کٔر مےٚ اَصٕل پٲٹھۍ، بہٕ اوسُس برونٛہہ نِندٕر تہِ کران کِہیٖنۍ تہٕ نِندٕر تہِ چھُس بہٕ کران۔ وۄنۍ چھُ دۄہَس منٛز حظ، راتَس چھُنہٕ آسان کینٛہہ، دۄہَس منٛز چھُ میٛادٕ دِوان توٚت آب حظ، یِم رَگہٕ چھِ دِوان توٚت آب، سُے توٚت آب چھُ مےٚ میٛادَس منٛز نَژان۔ تہٕ اَکھ گوٚو نہٕ اسلم صٲبَس تہِ، مطلب، دیُت نہٕ کانٛہہ سُہ تیُتھ دوا ییٚمہِ سۭتۍ یہِ، مطلب، کنٹرول گژھِ ہا، یہِ کیٛاہ وجہ چھُ، مطلب، یہِ توٚت آب کیٛازِ چھُ گژھان میٛادَس؟ بوٗزتو وۄنۍ جواب۔ تۄہہِ چھِ کَرٕنۍ اَتھ، تۄہہِ چھِ اَتھ معاملَس منٛز حضوٗر یِم زَن اونتی پورہ پٮ۪ٹھ چھِ، یِمَن کَرٕ بہٕ گُزٲرِش یِتھ پٲٹھۍ، یِم کَرَن کٲم، یِم گژھن کٲنٛسہِ فِزِشَنَس نِش۔ بِلکُل۔ یِم چھِ ڈِپریشن دوا کھٮ۪وان، سُہ تھٲیِن کنٹِنیوٗ، تِکیٛازِ یِم چھِ وۄنۍ ڈِپٮ۪نڈنٹ بَنیمٕتۍ دَوہَس پٮ۪ٹھ۔ دوا بغٲر ہیٚکہِ نہٕ یِمَن کانٛہہ تہِ بیٚیہِ سپریٹ ٹریٹمنٹ گٔژھِتھ کینٛہہ۔ یِہِنٛدِ خٲطرٕ چھُنہٕ وۄنۍ کاوسلِنگ ضروٗری کینٛہہ یا کارآمد کینٛہہ یا سایکوتھراپی۔ یِہِنٛدِ خٲطرٕ چھُ، یِہِنٛدٮ۪ن گَرِکٮ۪ن تہِ چھُس بہٕ گُزٲرِش کَران یا یِمَن کہِ گَرِکٮ۪ن سۭتۍ تھٲیِن اَصٕل علیک سلیک اَصٕل پٲٹھۍ یا دوستَن یارَن سۭتۍ میٖلِتھ یا ورزش وغیرہ کٔرِو تُہۍ۔ تہٕ نمبر 2 چھِ کَرٕنۍ کٲم، کٲنٛسہِ فِزِشَنَس چھُ سَمکھُن، سُہ ہیٚکہِ یہِ یُس زَن یہِ گرم آب ہیوٗ چھُ تہٕ میٛادَس منٛز باسان اورٕ یورٕ، یہِ ہیٚکہِ فِزِشَن ٹھیٖک کٔرِتھ۔ بِلکُل ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ۔ ہیلو۔ جی۔ ہیلو۔ ہیلو، پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ السلام علیکم، بہٕ حظ چھُس لار پٮ۪ٹھ جنید، لار گاندربل پٮ۪ٹھ۔ ؤنۍتو، اگر تۄہہِ ڈِپریشنس حوالہٕ کانٛہہ سوال چھُ، تُہۍ پرٛژھِو، ڈاکٹر صٲب چھُ بوزان، تِم دِن جواب۔ تۄہہِ ما چھُ ٹی وی سیٹ اَتہِ یَلہٕ؟ بس، گاندربل۔ دوٚپُم حظ، ٹی وی سیٹ ما چھُ یَلہٕ؟ اَتھ کٔرِو آواز بِلکُل بنٛد۔ اکھ مِنٹ، اکھ مِنٹ، اکھ مِنٹ۔ بِلکُل کٔرِو حظ بنٛد آواز۔ اکھ مِنٹ، اکھ مِنٹ۔ اہن حظ، آ۔ کوٚرمَس بِلکُل کم، بِلکُل کوٚرُم کم۔ ؤنۍتو پنُن سوال، ڈاکٹر صٲب دِن تۄہہِ جواب۔ بہٕ حظ چھُس غلام حسن بٹ گاندربل پٮ۪ٹھٕ۔ بِلکُل، سوال ؤنِو۔ مےٚ حظ چھُ کَلہٕ نا گۄبان پٔتمہِ سایڈٕ تہِ، بیٚیہِ چھُ مےٚ أنٛدرٕ باسان کَلَس ہے پَس چھُ پھیران۔ نِندٕر تہِ چھَنہٕ مےٚ خاص آسان کِہیٖنۍ۔ اَہَن حظ، نِندٕر تہِ چھَنہٕ مےٚ خاص یِوان کِہیٖنۍ۔ تۄہہِ چھا کینٛہہ نفسیٲتی بٮ۪مارِ ہُنٛد کانٛہہ تیُتھ باسان پننِس پانس؟ اہن حظ، بہٕ حظ چھُس کھٮ۪وان پروٹوڈین، مےٚ تھایو ڈاکٹر راز زانان یہِ، مگر تَمہِ سۭتۍ چھِ کُنہِ ٹایمہٕ گژھان فرق، پتہٕ کران بیٚیہِ۔ اچھا، اچھا، تُہۍ کٔرِو کٲم، تُہۍ گٔژھِو کانٛہہ نیوٗرالجسٹس نِش، اگر تُہۍ گٔژھِو، تہٕ نیوٗرالجسٹ ہیٚکہِ تۄہہِ اَصٕل پٲٹھۍ ٹھیٖک کٔرِتھ، تِکیٛازِ تُہۍ چھِو بایولجِکلی، آ، بایولجِکلی چھِ تۄہہِ بٮ۪مٲرۍ، تہٕ بیسِکلی بیٚیہِ چھِ کوٗشِش کَرٕنۍ زیادٕ۔ آ، نیوٗرالجی منٛز۔ سِکمٕز گٔژھِو یا SMHس گٔژھِو، نیوٗرالجی ڈِپارٹمنٹَس منٛز، تُہۍ ہیٚکِو تَتہِ اَصٕل پٲٹھۍ۔ ڈاکٹر صٲب، ییٚکیٛاہ کالر چھِ اَسہِ سۭتۍ۔ ہیلو۔ ہیلو، جی۔ السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ جناب، غلام نبی میٖر، راجپور، چندپورہ چھُ۔ میٖر صٲب، اگر تۄہہِ ڈِپریشنس حوالہٕ کینٛہہ سوال چھُ نا، تُہۍ پرٛژھِو، ڈاکٹر صٲب دِن جواب۔ اچھا، اچھا، اچھا۔ بِلکُل، آز چھِ نفسیٲتی بٮ۪مارِ حوالہٕ کتھ سپدان۔ اچھا، اچھا۔ اگر تۄہہِ امہِ حوالہٕ چھُ سوال، تُہۍ ہیٚکِو پرٛژھِتھ۔ آ، آ، سوال چھُ۔ پرٛژھِو تہٕ ڈاکٹر صٲب چھُ بوزان۔ اچھا۔ ہیلو۔ تُہۍ ؤنِو، ڈاکٹر صٲب چھُ بوزان۔ ؤنِو، ؤنِو، ؤنِو۔ ؤنِو، ؤنِو، بہٕ چھُس بوزان، ؤنِو، ؤنِو۔ بچہٕ اکھ، سُہ چھُ فورتھس پران۔ جی۔ فورتھس حظ، فورتھس پران۔ بِلکُل، تُہۍ ؤنِو سوال، تِم چھِ بوزان۔ ؤنِو تُہۍ، ؤنِو تُہۍ، ؤنِو تُہۍ۔ بچہٕ اکھ چھُ فورتھس پران۔ اَوا، اَوا، ٹھیٖک، ٹھیٖک، ٹھیٖک۔ فورتھس پران بچہٕ، ؤنِو، ؤنِو، برٛونٛہہ کُن۔ سبق روزان یاد کِہیٖنۍ۔ اچھا، سبق چھُنہٕ روزان یاد کینٛہہ۔ بیسِکلی چھُ، تُہۍ کٔرِو، تُہۍ چھِ میٲنۍ گُزٲرِش۔ فورتھس پران، مگر تٔمِس چھُنہٕ یاد روزان سبق کِہیٖنۍ، ذہنی سبق روزان یاد کِہیٖنۍ۔ بوٗزِو۔ وۄنۍ بوٗزِو تُہۍ ڈاکٹر صٲب سُنٛد جواب۔ مےٚ توٚر فِکرِ تُہُنٛد کیٛاہ چھُ مقصد۔ وٕچھِو، معاملہٕ چھُ یِتھ پٲٹھۍ، یُس زَن یہِ یاد نہ روزُن، یہِ چھُ آسان، اَتھ ہیٚکن واریاہ وجوٗہات ٲسِتھ، مگر مین وجوٗہات چھِ، اَتھ چھِ أسۍ وَنان ڈِسلیکسیا۔ پننٮ۪ن ٹرمن منٛز، سایکولجِکل ٹرمن منٛز چھِ أسۍ وَنان اَتھ ڈِسلیکسیا، یعنی تٔمِس آسہِ کانٛہہ لرننگ ڈِسیبِلٹی۔ تٔمِس چھِ کَرٕنۍ کٲم، تٔمِس چھِ یہِ رِکگنایز کَرٕنۍ ضروٗری، یۄس یہِ ڈِسیبِلٹی چھِ تٔمِس، تٔمِس چھُ وٕچھُن کَتٮ۪ن چھِ پرابلم أمِس۔ أسۍ چھِ برین ٹیسٹ تہِ کران، یعنی مےٚ کوٚر تۄہہِ بار بار گُزٲرِش کہِ بہٕ چھُس Brain Behaviour Research Foundation of Indiaہَس تہِ ییٚتہِ UT coordinator, UT لیولہِ پٮ۪ٹھ۔ تہٕ أسۍ چھِ کران کٲم، أسۍ چھِ برین یِم زَن سسٹمز چھِ، یِم زَن سگنلز چھِ، تِمن پٮ۪ٹھ چھِ أسۍ وٕچھان کہِ کٔمِس بچس منٛز کۄس کۄس پرابلم چھِ۔ پٔرٹِکیوٗلرلی چھِ 15 ؤری ایج تامٕے أسۍ یہِ زیادٕ پہن کران، بڑٮ۪ن چھِ أسۍ بالکل کم کران۔ تہٕ تَتھ منٛز چھِ یِم برین ویوز یِم زَن چھِ، یِم چھِ اَسہِ اَصٕل پٲٹھۍ ہاوان کہِ أمِس منٛز کۄس پرابلم چھِ، یہِ کُس ڈِسلیکسیا چھِ، تہٕ پَتہٕ چھِ أسۍ تَمیُک ٹریٖٹمنٹ کران۔ چوٗنٛکہِ بہٕ ہٮ۪کہٕ نہٕ وٕنکیٚنَس، ہیٚکِو نہٕ تُہۍ، مطلب، وٕنکیٚن چھُ بَچہٕ دوٗر، تہٕ أمِس ہٮ۪کو نہٕ وٕنکیٚنَس کٔرِتھ کینٛہہ۔ یہِ چھُ تۄہہِ اَنُن سرینگر، تہٕ سرینگر چھُ یہِ اَنُن، تَتہِ ہٮ۪کو أمِس برین ٹیسٹ کٔرِتھ، تہٕ أمۍ سُنٛد یُس زَن یہِ یاد نہ روزُن چھُ، یہِ ہٮ۪کو دوٗر کٔرِتھ، اَتھ چھُنہٕ کانٛہہ معاملہٕ، یہ تو کوئی بڑا ایشو نہیں ہے۔ بِلکُل۔ ہاں، یس۔ ڈاکٹر صٲب، پروگرامُک وقت ہیوٚتُن اَنٛد واتُن، تہٕ اَمہِ برٛونٛہہ زِ پروگرام کرو اختتام، تۄہہِ کٔروٕ وۄنۍ ذِکِر آیسولیشنٕچ۔ اگر أسۍ موجوٗدٕ دورٕچ کَتھ کرو، پٔتمٮ۪ن دۄن ترٛٮ۪ن ؤرین لگاتار وٕچھ اَسہِ اکھ وبٲیی بٮ۪مٲرۍ چھِ اَسہِ برٛونٛہہ کَنہِ، تہٕ اَمہِ پتہٕ چھُ مٲہرن تہٕ ڈاکٹرن ہُنٛد مشورٕ آسان، اگر اَتھ بٮ۪مارِ منٛز کانٛہہ مُبتلا سپدِ، آیسولیٹ کٔرِوُن سا۔ گۄڈٕ گۄڈٕ اوس تِہنٛدِ خٲطرٕ آیسولیشن سینٹر آمٕتۍ قٲیِم کرنہٕ، تَمہِ پتہٕ ووٚن مٲہرو نسا ہوم آیسولیشن گژھِ گژھٕنۍ۔ ییٚمہِ ساتہٕ یہِ نفر آیسولیٹ آو کرنہٕ، اکھ چھُ گۄڈٕنیتھٕے أمِس آسان ذہنس منٛز سوال کہِ مےٚ چھُ کورونا، شاید بہٕ بچا یا میٲنۍ زندگی ما آسہِ یوٚتنٕے تام۔ نمبر 2، ییٚلہِ پتہٕ یہِ پوٗرٕ فیملی نِش الگ درٛاو، کیٛاہ اتٮ۪ن چھا باسان کہِ یہِ شخص ہیٚکہِ ذہنی دباوُک شکار سپدِتھ؟ بِلکُل ہیٚکہِ سپدِتھ۔ یہِ چھُ بیسِکلی چھُ اَسہِ یِتھ پٲٹھۍ أسۍ، بہٕ کَرٕ تۄہہِ گُزٲرِش، یِتھ پٲٹھۍ اَسہِ سایکولجِکلی چھُ آسان، بایولجِکلی چھُ آسان اَسہِ اِمیوٗن سِسٹم، یعنی یوٗتاہ سون اِمیوٗن سِسٹم آسہِ سٹرانگر، تیوٗتاہ ہٮ۪کو أسۍ بٮ۪مارٮ۪ن سۭتۍ لٔڑِتھ تہٕ تِمن نِش چھُٹکارٕ حٲصِل کٔرِتھ۔ یِتھے پٲٹھۍ چھُ آسان سایکولجِکل، یعنی نفسیٲتی چھُ اَسہِ، تَتھ چھِ أسۍ وَنان کوپِنگ میکنزم۔ تہٕ یُس یہِ کوپِنگ میکنزم چھُ، نفسیٲتی بٮ۪مٲرۍ یا آیسولیشن ییٚلہِ أسۍ حٲصِل چھِ کران، ییٚلہِ مجبوٗری چھِ، جیسے تۄہہِ فرمووُ کہِ کورونا وغیرہ چھُ، کوروناہَس منٛز چھِ اَسہِ آیسولیشن ضروٗری، سوشل آیسولیشن چھُ ضروٗری، کُنہِ جایہِ چھُ اَسہِ بِہُن، اَسہِ چھُ پَنُن پان آیسولیٹ کَرُن، تَتہِ یِن نمبر آف حدٕ بٔدۍ خیالات، تَتہِ یِن مَرنٕکۍ خیالات، ہے وۄنۍ چھُ مےٚ مَرُن شاید، یا وۄنۍ چھُ مےٚ ہُہ، نہ، اَمہِ ساتہٕ گژھِ آسُن اَسہِ کوپِنگ میکنزم واریاہ سٹرانگ۔ بِلکُل، ڈاکٹر صٲب، تہٕ پروگرام کِس ٲخرس پٮ۪ٹھ سپُد اَسہِ ڈاکٹر صٲبن سۭتۍ۔ نہیں، نہیں، بس، یس، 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 یس۔ بِلکُل۔ تو یُس یہِ کوپِنگ میکنزم چھُ، یَتھ چھُ کَرٕنۍ کٲم، اَسہِ چھُ اَتھ کوپِنگ میکنزمس منٛز چھُ، یہِ چھُ ڈیولپ کرنٕچ کوٗشِش کرٕنۍ۔ أسۍ چھِ بٔڑ بار غلطی کران، یُس زن مےٚ، مطلب، أسۍ کٔر کاؤنسلنگ، یِم زن کورونا پیشنٹس چھِ، تِمن تہِ کٔر مےٚ کاؤنسلنگ واریاہن، تِمن تہِ دِژ سایکوتھراپی وغیرہ، مگر اکثرن کوٚر مےٚ تتٮ۪ن ڈاکٹر صاحبانن تہِ گُزٲرِش یا باقٕے یُس زن عملہٕ اوس تِمن گُزٲرِش کہِ تُہۍ تھٲیِو سا کانٛہہ لٹریچر وغیرہ یِہنٛدِ خٲطرٕ، یِم زن یِم اٹینشن آسن تُکنُے ڈایوٲرٹ کران۔ بِلکُل۔ یِم چھِ تۄہہِ بالکل خٲلی تھاوان۔ یہِ ہیٚکہِ نہ، یُس یہِ پیشنٹ چھُ، یہِ ہیٚکہِ نہ کِتاب اکھ پٔرِتھ۔ بِلکُل۔ أمِس ہٮ۪کو نہ تِژھ کانٛہہ آسہِ یا فونہٕ ذٔریعہٕ کانٛہہ تیُتھ چیٖزا دِتھ، کانٛہہ ایپلِکیشن اکھ دِتھ، أسۍ چھُ، مطلب، یُتھ یہِ اٹینڈ روزِ یُکنُے، أمِس یِن نٮ۪صفٕے نگیٹِو خیالات۔ بِلکُل۔ تہٕ یہِ گژھِ نہٕ یِمن ذہنی بٮ۪مارٮ۪ن ہُنٛد شِکار کینٛہہ۔ أمِس سۭتۍ کٔرِو بار بار کَتھ کرنٕچ کوٗشِش، یا یِم زَن آن لاین کاؤنسلنگ چھِ، تَمیُک تھٲیِو اکھ پرٛاوٕدان اکھ، ٹھیٖک چھا؟ تہٕ یُس زَن یہِ بٮ۪مار چھُ، أمِس ہیٚکن یِم چیٖز گٔژھِتھ، ڈاکٹر صٲب، اَسہِ تام تہِ أسۍ ہٮ۪کو نہٕ یِمو چیٖزو نِش بچٲیِتھ۔ وقتٕچ کمی کِنۍ ہٮ۪کو نہٕ أسۍ زیادٕ کَتھ کٔرِتھ اَتھ پٮ۪ٹھ کینٛہہ، تہٕ حالانکہِ بہٕ چھُس بار بار وَنان، یہِ چھُ اکھ وسیع موضوع اکھ، یَتھ پٮ۪ٹھ گھنٹہٕ وادن تہِ اگر کَتھ کَرو تہٕ سۄ تہِ چھُ کَمٕے۔ فی الحال ووت پروگرامُک وقت اَنٛد۔ کوٗشِش کَرو تۄہہِ دِمہو بیٚیہِ تہِ تکلیٖف پننِس پروگرامَس منٛز، اَنہو تۄہہِ بیٚیہِ تہِ، دُبارٕ کَرو اَتھ پٮ۪ٹھ کَتھ۔ تہٕ مگر أزکِس پروگرامَس منٛز سپدِ فی الحال یِژٕے کَتھ، تہٕ پگہٕکِس پروگرامَس منٛز سپدِ بیٚیہِ کُنہِ بٮ۪مارِ حوالہٕ کَتھ۔ فی الحال دِیِو مےٚ اِجازت، خۄدایَس حوالہٕ۔